تہٕ کرامات چھِ أمۍ گوٚو اَسہِ سۭتۍ تھاونہٕ۔ دوٚپنَس، گژھ کھٮ۪ن اَکہِ اَندٕ، ہَٹہِ کھٮ۪ن کھٮ۪ن، لَٹہِ کھٮ۪ن ترٛاوُن واپَس۔ آ، یہِ گوٚو ممبر حظ تَمہِ وقتہٕ پیٖرِ بیمبل آسہِ۔ اچھا۔ عبادت کرو خۄداے سٕنٛز۔ اچھا۔ تہٕ ٹھیٖک، ٹھیٖک۔ السلام علیکم ناظرین، میں ہوں میزبان یاسر ایک نئے ولاگ کے ساتھ حاضر خدمت۔ سب سے پہلے درود پاک، اللہم صل علی سیدنا محمد النبی الامی وعلی آلہ وسلم تسلیما۔ جی، آج ہم نکلے ہیں زیارت شریف، اہم شریف بانڈی پورہ۔ یہ زیارت شریف مشہور ہے مخدوم صاحب کے نام سے۔ یہاں پر مخدوم صاحب نے 12 سال عبادت کی ہے اور ایک نام سے یہ مشہور ہے، یہ مجاز ہو گائے اتھ شیر کھینون۔ جی، یہاں پر آپ کو وہ جگہ بھی ہم دکھائیں گے جہاں پر گائے نے شیر کو بھی کھایا ہے۔ تو آپ بنے رہیے گا ویڈیو میں، ملتے آگے انشاءاللہ۔ بسم اللہ توکلت علی اللہ، لا حول ولا قوة الا باللہ۔ جی، یہ زیارت شریف سوپور سے 40 کلومیٹر دور ہے۔ بانڈی پورہ سے یہ زیارت شریف 4 کلومیٹر دور ہے، اہم شریف۔ جی، الحمدللہ، ہم پہنچ چکے ہیں اہم شریف۔ یہاں سے زیارت تھوڑی دوری پہ ہے۔ جی، الحمدللہ، ہم پہنچ چکے ہیں زیارت شریف۔ یہ ہے زیارت شریف سلطان العارفین، اہم شریف بانڈی پورہ۔ جی، یہ ہے راستہ اندر جانے کا۔ اللہ اکبر۔ یا رسول اللہ۔ کٔژِ بجہِ نٔزِو ژٕ؟ 1 بجے حظ۔ جی، یہ ہے زیارت شریف۔ یا رسول اللہ۔ بابا داے خاکہ رحمت اللہ اوس یَتھ حُجرَس۔ اچھا، ٹھیٖک، یَتھ جایہِ اوس۔ آ، یَتھ جایہِ چھُنہٕ حظ، یہِ پانہٕ یَتَس چھُ اوسمُت یہِ۔ اچھا۔ پیٖر سُنٛد گوٚو یہِ ہول، مطلب، یہِ کوٚرُکھ پَتہٕ شہیٖد حظ، مطلب، یہِ آو یَتھ لَبہِ منٛز یَتَس۔ ٹھیٖک۔ تہٕ یہِ کوٚرُکھ شہیٖد۔ یا البتہ پیٖر سُنٛد حُجرٕ روٗد أتی۔ پیٖر سُنٛد حُجرٕ روٗد اَتی۔ سُہ چھُ مطلب اَتی أنٛدرٕ۔ سُہ چھُ اَتی حظ۔ آ، سُہ چھُ تَمے وقتُک، آ، سُہ چھُ اَتھ چھُنہٕ آمُت کِہیٖنۍ کرنہٕ۔ بِلکُل۔ تہٕ تَتھ گٔے لگ بگ 600 ؤری گٔے اَتھ۔ 600 ؤری۔ آ، 12 ؤری چھِ یِمو عبادت اَتھ کٔرمٕژ حظ۔ 12 ؤری۔ 12 ؤری چھِ یِمو عبادت کٔرمٕژ اَتھ۔ اَتھ چھِنہٕ آمُت کِہیٖنۍ کرنہٕ، یہِ چھُ تَمے وقتہٕ۔ یُس یَتھ یہِ، مطلب، چھَت چھِ اَمیُک أنٛدرٕ تالو، کٲشِر پٲٹھۍ حظ، مطلب، سُہ چھُ نَرٕ ٹانٛڈِ ہُنٛد سُہ قلم ٲسۍ برونٛٹھ ٲسۍ بَناوان تِم، أسۍ تہِ ٲسۍ، مطلب، تَمہِ سۭتۍ مَشقہٕ لیکھان۔ آز چھِ آسان لیٚڈ سۭتۍ کَران سورُے، تہٕ تَمہِ کُے چھِ تالو۔ تِم لٔکٕر ؤکٕر باضٲبطہٕ چھِ تَمی وقتٕچ۔ مطلب، اَتھ چھَنہٕ آمُت نوٚو کرنہٕ کِہیٖنۍ۔ کِہیٖنۍ۔ نیٚبٕرۍ کِنۍ گوٚو یہِ نوٚو تَمہِ، مگر أنٛدرٕ کِنۍ نہٕ کِہیٖنۍ۔ أنٛدرٕ کِنۍ چھِ موٗجوٗد۔ أنٛدرٕ کِنۍ چھِ تِتھَے کٔنۍ۔ آ، بابا داے خاکی ٲس بٔڑ اَکھ ہستی، سُہ اوس عالم واریاہ۔ قاضی القضاة چھُ اوسمُت تَمہِ وقتُک، چیف جسٹس اوسمُت چھُ سُہ۔ تہٕ پَتہٕ اوس سُہ، مطلب، پنٛنہِ وقتہٕ سُہ اوس بادشاہٕے، تہٕ ساز و سروٗدَس اَندَر۔ پَتہٕ بُلوو پیٖرِ کٲمِل رحمتہ اللہ علیہ، دوٚپنَس، حضرت اللہ علیہ، مےٚ چھُ کینٛہہ مسلہٕ پرٛژھُن أمِس، اَننووُکھ پَتہٕ۔ پَتہٕ دوٚپنَس، یا حضرت، ؤنِو حظ، مےٚ چھُ واریاہ علم۔ تہٕ پَتہٕ ووٚنُس بابا داے کہِ پیٖرِ کٲمِل رحمتہ اللہ علیہ ووٚنُس، دوٚپنَس، اِنسانَس کۭتیٛاہ شاہ کھَسان تہٕ وَسان چھِ راتَس دۄہَس اَندَر۔ صحیح کَتھ۔ ہُہ اوس عٲلِم، تٔمۍ دوٚپنَس، 1,20,000 شاہ کھَسان تہٕ چھِ وَسان چھِ۔ پَتہٕ ووٚنُس پیٖرِ کٲمِل، دوٚپنَس، اگر حظ اَکھ شاہ ترٛاوو خۄداے سٕنٛدِ ذِکرِ بغٲر، تٔمۍ کیٛاہ کوٚر؟ دوٚپنَس، تٔمۍ کوٚر اَکھ نبی قتل۔ پَتہٕ ووٚنُس ترٛیٚیہِ پھِرِ، دوٚپُن، اَدٕ ژٕ کیٛاہ چھُکھ؟ پَتہٕ کٔرنَس پیٖرَن نظرِ ثٲنیہ تِژھٕے، تہٕ مطلب، پَتہٕ بدلیو تٔمۍ سُنٛد تقدیٖرٕے حظ، مطلب، آ۔ پَتہٕ کوٚر تِمو، مطلب، خاکی ٲسۍ وَنان رحمتہ اللہ علیہ، أمِس کیٛاہ، یہِ اوس پیٖرِ کٲمِس اَنان، کُلو میٚژ اوس اَنان یہِ أمِس۔ تَوَے ووٚنُکھ بابا داے خاکی رحمتہ اللہ۔ پَتہٕ ترٛٲو سُہ بادشٲہی، تٔمۍ ترٛٲو سُہ پَتہٕ سُہ سورُے پیٖرَس پَتہٕ پَتہٕ پوٚک۔ تہٕ پَتہٕ چھِ ییٚتہِ تہِ ٲسۍ مےٚ تِم 12 ؤرِیَن، ییٚتہِ تہِ کٔر مےٚ عبادت۔ پَتہٕ چھِ اَکہِ دۄہ پیوٚمُت بابا داے خاکی رحمتہ اللہ علیہَس خیال پیوٚو أمِس، بہٕ اوسُس پرٛٮ۪تھ ؤری حج کران، اوس مالدار اوس، دولتُک اوس، چاندِ ہُنٛد، سۄنُک چاندِ ہُنٛد اوس مٲلِک، تہٕ بہٕ تہِ کرٕ ہا۔ پَتہٕ کوٚرنَس پیٖرِ کٲمِل، دوٚپنَس، وَلہٕ حج چھُے ژےٚ کَرُن؟ دوٚپنَس، آ۔ دوٚپنَس، کر یَتھ طواف۔ بابا داے خاکی چھِ رحمتہ اللہ دَپان، بہٕ ہسا اوسُس یَتھ طواف کران أنٛدۍ أنٛدۍ، مےٚ ہسا اوس سورُے ییٚتی باسیٛو مےٚ۔ مگر احرام واریاہَس منٛز گوٚنٛڈ مےٚ تَمہِ وقتہٕ، بہٕ ہسا اوسُس یَتھ کران أنٛدۍ أنٛدۍ طواف، مےٚ ہسا باسیو سورُے ییٚتی تَمہِ وقتہٕ۔ اَتہِ باسان کعبہٕ تہٕ باسیو مےٚ مدیٖنہ تہٕ منورہ، بس سورُے ہسا باسیو مےٚ ییٚتی۔ بہٕ ہسا اوسُس یَتھ کران، سُہ چھُ پَنٕنۍ کِتابَن منٛز لیکھان، دَپان پَتہٕ ہسا اوس تَمہِ وقتہٕ بہٕ یَتھ طواف کران، اَکھ شخص ہسا اوس لِوَن ہٮ۪تھ یَپٲرۍ آب پھِرنہٕ خٲطرٕ چھِنہ کۄلہِ آسان پھِران آب، تہٕ بہٕ ہسا بیوٗٹھُس تَمہِ ساتہٕ سایہِ یور۔ مگر پیٖرِ کٲمِل اوس یوٗتاہ تھزر بجر اللہ تعالیٰ ہَن دیُتمُت، ییٚلہِ مےٚ رۄب سٕنٛز عبادت کٔر۔ یِمو دیُت سٲرسٕے دُنیاہَس دَکہٕ، تہٕ اللہ تعالیٰ ہَن دیُت یِمَن یہِ دُنیا تہٕ تورُک دُنیا تہِ دیُتُکھ اللہ تعالیٰ۔ یِمو چھِ یَتھ کٔرمٕژ عبادت۔ بیٛاکھ چھُ ہُتھ یِمو کٔرمٕژ اَکھ کرامات، تَتھ چھِ وَنان پِرپَل حظ۔ تہٕ سُہ کَتہِ جایہِ چھِ یہِ پِرپَل؟ عارفیٖن، تِم چھِ برٛونٛہہ کُن حظ ہُتٮ۪تھ، برٛونٛہہ کَنہِ۔ اچھا، ٹھیٖک۔ تَتہِ چھِ ٲسمٕژ گاو پیٖرِ کٲمِلَس، ٲسمٕژ چھِ آسان تٔمۍ تہِ مٔریٖدَن دۄدٕ خٲطرٕ دِژمٕژ۔ تَمہِ وقتہٕ اوس جنٛگُل، یہِ 600 ؤری ٲسۍ تَمہِ وقتہٕ گٔے تَنہٕ پٮ۪ٹھ یَتھ۔ تہٕ پَتہٕ چھُ اوسمُت سٕہہ یِوان۔ پَتہٕ چھِ پیٖرَن کرامات کٔرمٕژ، أمۍ گوش ووٚنُس سُہ پیٖرِ کٲمِلَس، مےٚ ہسا چھِ کران خدشہٕ گاسہٕ کھٮ۪نَس منٛز۔ تہٕ پَتہٕ دوٚپنَس، گژھ کھٮ۪ن بحُکمِ خۄدا۔ پَتہٕ چھِ پیٖرِ أمۍ گو ترٛٲومٕژ ییٚتہِ پٮ۪ٹھ اورٕ نالہٕ اَپور۔ تَتہِ چھِ کٔنۍ، تَتھ پٮ۪ٹھ چھُ پَڑُر لوٚگمُت پیٖرِ، اَتھ مطلب أمۍ سُنٛد گایہِ ہُنٛد۔ گٲو ہُنٛد پَڑُر لوٚگمُت۔ آ، سُہ کرامات چھِ أمۍ گو اَتہِ سٕہہ کھیٛانومُت۔ دوٚپنَس، گژھ کھٮ۪ن، اَکہِ اَنٛدٕ ہَٹہِ کھٮ۪ن کھٮ۪ن، لَٹہِ کھٮ۪ن ترٛاوُن واپَس۔ آ، پَتہٕ چھِ سُہ کرامات کٔرمٕژ۔ سُہ چھُ تَتہِ۔ دوٗرٕے پَہَن، تَتھ چھِ 5-6 مِنَٹ لَگان توٚتَن واتنَس۔ ٹھیٖک۔ تہٕ تۄہہِ کوٗتاہ ٹایم گوٚو ییٚتہِ حظ خدمتَس منٛز یَتھ؟ اَسہِ گٔے مطلب یِتھ کٔنۍ جدِ اجداد سٲنۍ ٲسۍ، أتھۍ سۭتۍ وابستہٕ۔ مطلب أسۍ چھِ آسان تَمہِ وقتہٕ پیٖرٕ سٕنٛدِس خدمتَس منٛز تہٕ یِتھَے کٔنۍ روٗد یہِ سلسلہٕ اَسہِ تہِ ییٚتہِ جٲری۔ ٹھیٖک، ٹھیٖک۔ آ، وۄنۍ چھِ أسۍ یَتھ اَنوار آسان، ہفتَس اَکھ ہفتہٕ آسان، اَڑٮ۪ن یِوان چھِ ؤریَس منٛز اَکہِ پھِرِ، اَڑٮ۪ن یِوان ؤریَس منٛز دۄیہِ پھِرِ، تہٕ أسۍ تہِ چھِ اَتہِ برٛونٛٹھ پٮ۪ٹھ خدمت۔ برٛونٛٹھ اوس نہٕ یہِ وقف شقف ییٚتہِ کِہیٖنۍ، برٛونٛٹھ اوس یہِ لوکَل باڈی کَران یَتھ تعمیٖر ومیٖر سورُے کینٛہہ، تَمہِ ساتہٕ اوس یہِ اَصٕل پٲٹھۍ، مگر یِتھ پٲٹھۍ جنابِ عالی وۄنۍ یہِ وقفَن دیُت، یَتھ چھِنہٕ۔ ٹھیٖک، وٕنکیٚنَس یُس اِنتظام چھُ ییٚمیُک زیارتہِ یہِ چھُ چلاوان سورُے وقف، مُسلِم وقف بورڈ۔ مُسلِم وقف۔ آ۔ سرینگرٕ پٮ۪ٹھ چھُ۔ آ، سرینگر۔ بِلکُل۔ وۄنۍ چلاوان وٕنکیٚس سورُے تِمَے۔ مطلب، اَسہِ تام چھِنہٕ وٕنکیٚس یہِ، البتہ یہِ وٲرۍ ترٛٲو نہٕ اَسہِ کینٛہہ۔ یَتَتھ کِہیٖنۍ۔ اَسہِ دوٚپُس، اَسہِ مہ بٔنٛدِتھ کینٛہہ، البتہ اَکھ عزت اَسہِ یَتَتھ۔ صحیح کَتھ۔ آ، پیٖرٕ سٕنٛدِ برکت چھِ اَکھ عزت، سانیو جدِ اجدادو چھِ تٔمِس کٔرمٕژ خدمت۔ سُہ چھُ اَسہِ روٗدمُت، باقٕے چھِنہٕ اَسہِ تمام رۄپیَن وۄپیَن تہٕ کینٛہہ۔ کِہیٖنۍ۔ پیٖر صٲب یَتھ جایہِ بیٚہوان ٲسۍ، یُس سُہ جاے ٲس، سُہ چھِ اَتی۔ سُہ چھُ أتھی جایہِ وٕنہِ موٗجوٗد حظ۔ آ، سُہ چھُ مطلب آرام فرمٲیِتھ چھِنہٕ یِم اَصلی کۄہہِ مہراج۔ سُہ چھُ مےٚ پَتہ، بہٕ چھُس وَنان موٗجوٗد یُس جاے چھِ، سُہ چھُ تِتھَے کٔنٮ۪تھ وٕنکیٚنَس تہِ۔ سُہ چھُ تِتھَے کٔنۍ، وٕچھِو تُہۍ، ہیٚکِو وٕچھِو۔ ویٖڈیو تہِ تُلِتھ، مطلب۔ سُہ چھُ تِتھَے کٔنۍ۔ ییٚکیٛاہ سُہ حُجرت گوٚو تٔمِس یہِ۔ اَصٕل۔ ییٚتہِ کُنَس، آ۔ یہِ کیٛاہ جاے چھِ؟ آ، اَتھ منٛز چھُ عبادت کَرُن، تُہۍ ہیٚکِو اَندَر تہِ ٲسِتھ، اَتھ وٕچھِو۔ تُہۍ ؤنِو اَسہِ یہِ۔ اچھا، ییٚتہِ جایہِ چھِ ٲسمٕتۍ تِم آسان۔ آ، ییٚتہِ چھِ تِم، یِم ٲسۍ یہِ، یِم وَنان چھِ ییٚتہِ، ییٚکیٛاہ یِم حظ گٔے یِم دارِ۔ اَتھ گٔے ہَچوٗ کٕم؟ ہَچوٗ ہانٛگٕلۍ ہَن تہٕ اَکھ گوٚگل۔ اَتھ چھِ سٲنۍ پٲٹھۍ آز قبضہٕ وبضہٕ لٲگِتھ کِہیٖنۍ نہٕ۔ آ، یہِ چھِ تَمہِ کہِ یِتھ کٔنۍ گژھان بنٛد حظ۔ اَتھ گٔے تیٚلہِ 600 ؤری چھِ اَتھ۔ آ، اَتھ چھِ 600 ؤری۔ یہِ چھِ روٗز محفوٗظ پَتہٕ۔ آ، یہِ روٗد تِتھَے کٔنۍ، آ، ییٚتیُک۔ مےٚ ووٚنمَے نہ حظ ٲدۍ تہِ، یُس یَتھ یہِ نہ چھِ نَرٕ ٹانٛڈِ ہُنٛد۔ یہِ کَمیُک چھُ؟ زٲیِل بور آمُت تھوڑا کرنہٕ، نَتہٕ ٲسۍ یَتھ خلق نِوان۔ تہٕ یہِ تھَم وَم چھِ سورُے لٔکٕر تَمے وقتٕچ۔ اچھا۔ آ۔ ٹھیٖک، ٹھیٖک، ٹھیٖک۔ یُس یِم جایہِ چھِ، یِم چھِ۔ آ، یہِ گوٚو ممبر حظ، تَمہِ وقتہٕ پیٖرِ کٲمِل آسہِ، اچھا۔ عبادت کران خۄداے سٕنٛز۔ اچھا۔ تہٕ ٹھیٖک، ٹھیٖک، ماشاء اللہ۔ یہِ چھُ میٚژِ ہُنٛدُے اَتھ منٛز سورُے۔ یہِ چھُ میٚژِ ہُنٛدُے۔ یہِ تھوٚوُ تۄہہِ پَتہٕ یِتھَے کٔنٮ۪تھ، ہورٕ بَنووُ تۄہہِ نوٚو، مگر یہِ آ، نیٚبرۍ کِنۍ آو، یہِ روٗد یِتھَے کٔنۍ حظ، محفوٗظ یِتھَے کٔنۍ، مطلب، یہِ چھُ تَمے وقتُک۔ اچھا، ٹھیٖک چھُ۔ ییٚکیٛاہ ہورٕ کَنۍ چھِنہٕ حظ، مطلب، اوسمُت تَمہِ وقتہٕ تِلہٕ سونٛگ زالان۔ صحیح کَتھ۔ اَتھ ہیٚکہِ یہِ چھےٚ سُہ جاے حظ۔ آ، آ، آ۔ بِلکُل، بِلکُل، بِلکُل۔ اگر تُہۍ پَتھر بِہِو، تھوڑا دُعا کٔرِو اَسہِ خٲطرٕ، سانہِ خٲطرٕ، أتی روزِ بہتر۔ سٲنۍ بوزَن وٲلۍ چھِ، تِم کَرَن دُعا، کٔرِو سانہِ خٲطرٕ۔ اللهم صل على محمد وعلى آل محمد كما صليت على إبراهيم وعلى آل إبراهيم إنك حميد مجيد. اللهم بارك على محمد وعلى آل محمد كما باركت على إبراهيم وعلى آل إبراهيم إنك حميد مجيد. ربنا آتنا في الدنيا حسنة وفي الآخرة حسنة وقنا عذاب النار. اللهم صل على سيدنا محمد وعلى آل سيدنا محمد وصحب سيدنا محمد صلاة تنجينا بها من جميع الأهوال والآفات، وتقضي لنا بها جميع الحاجات، وتطهرنا بها من جميع السيئات، وترفعنا بها عندك أعلى الدرجات، وتبلغنا بها أقصى الغايات من جميع الخيرات في الحياة وبعد الممات، إنك على كل شيء قدير. اللهم يا قاضي الحاجات، اقض حاجات ديننا ودنيانا، اقض حاجاتنا، حاجات الحاضرين، حاجات السائلين، حاجات الغائبين، حاجات لجميع المسلمين. يا دافع البلا ادفع بلانا، يا كافي الهموم اكف مهماتنا، يا منزل البركات انزل بركات علينا، يا حلال المشكلات حل كل مشكلات الحاضرين، حل كل مشكلات السائلين، حل كل مشكلات لجميع المسلمين. يا شافي الأمراض اشف أمراضنا أمراض الحاضرين، اشف أمراضنا أمراض السائلين، اشف أمراضنا أمراض لجميع المسلمين. يا مسبب الأسباب، يا مجيب دعوة المضطرين، يا رحمن الدنيا ورحيم الآخرة. پروردگار پوٗرٕ عالمٕکۍ نیک مقاصد کر روا، یِمن سٲیلن ہٕنٛدۍ نیک مقاصد کر روا، یِہنٛدۍ جٲیز حاجت کر روا۔ یا اللہ، بے روزگارن کر روزگار عطا۔ یا اللہ، بے کارن سوز کار، بے جوڑن کر جوڑ عطا، بے اولادن کر اولاد عطا، بے ہدایتن کر ہدایت۔ یا اللہ، غریبن کاس غریبی، لاچارن کاس لاچٲری، سفید پوشن کر ییٚتہِ۔ اے اللہ، پنُن دھیان کر نصیب، پنُن تعلق کر نصیب، پنُن تعلق کر نصیب، پانس قریب کر مولا۔ اے اللہ، پانس قریب کر مولا، پنُن محبت کر عطا، پنُن معرفت کر عطا، پنٕنۍ رضامندی کر نصیب۔ اے اللہ، أسۍ چھِ کمزور مولا، أسۍ چھِ بے بس تہٕ بے کس مولا، أسۍ چھِ رنگ رنگ محتاج مولا، ژٕ چھُکھ نہٕ کٲنٛسہِ ہُنٛد محتاج مولا، پانسٕے یوت تھاو اَسہِ محتاج مولا۔ حلال طیبہ روزی کر عطا، پاک زندگی کر عطا، پاک دامنی کر عطا۔ اے اللہ، سون شفیق بن، یا اللہ، سون رفیق بن، یا اللہ، سون دردِل بن، یا اللہ، سون مددگار بن، یا اللہ، سون وکیل بن، یا اللہ، سون کفیل بن۔ اے اللہ، یہِ دُنیا تہِ کر جان، تورُک دُنیا کر جان، عاقبت کر زِ با ایمان، بحق لا الہ الا اللہ محمد رسول اللہ صلی اللہ علیہ وسلم۔ یِم پیٖر صٲبٕنۍ تبرُکات ٲسۍ، یِم کینٛہہ چیٖز تٔمۍ سٕنٛدۍ کینٛہہ چھِ ٲسمٕتۍ، مطلب، یِتھ کٔنۍ چھِ نٮ۪برٕ کَنۍ تِم گاسہٕ، مگر مےٚ چھَنہٕ پَتہ پوٗرٕ کینٛہہ۔ تِم چھِ وَنان، یِم ہسا چھِ پیٖرِ کٲملہِ سۭتۍ۔ یہِ چھَنہٕ نٮ۪برٕ کَنۍ یَتَتھ شیٖشَس منٛز تبرُکات۔ تِم چھِ دَپان، یِم ہسا چھِ تَمہِ وقتٕکۍ ٲسمٕتۍ تِم گاسہٕ، تِم ژٲنٛجہِ، تِمَن پٮ۪ٹھ ٲسۍ پیٖر بیٚہوان۔ تِم چھِ ییٚتہِ۔ باقٕے تہِ آسان نہٕ کینٛہہ، مگر پَتہ چھَنہٕ کینٛہہ۔ ییٚمہِ ساتہٕ ییٚتہِ چھِ لَگان کینٛہہ، چھُ آسان پَگاہ مٲلہٕ چھُ آسان۔ ییٚتہِ چھِ شب بیدٲری۔ شب بیدٲری۔ شب بیدٲری گژھان چھِ، مطلب، تَمہِ وقتہٕ ییٚمہِ ساتہٕ ییٚتہِ چھِ کینٛہہ حضوٗر پاک صلی اللہ علیہ وسلم جامع مبارک، أسۍ ہٮ۪کو نہٕ تَتھ بارَس منٛز ؤنِتھ، تَتھ چھِ نسبت گٔمٕژ۔ البتہ أسۍ کیٛاہ ہٮ۪کو اَتھ بارَس منٛز ؤنِتھ، مےٚ چھُنہٕ تیوٗت علم کِہیٖنۍ۔ تہٕ سُہ گٔے عٲلمَن ہٕنٛز کٲم، تَمہِ وقتہٕ چھِ دَپان، یہِ ہسا چھُ آمٕژ یور زیارت، سُہ چھُ یِوان ہاونہٕ، مطلب، عیٖدِ میٖلاد النبی صلی اللہ علیہ وسلم پٮ۪ٹھ۔ بیٚیہِ چھِ ییٚمہِ دۄہ نبی اکرم صلی اللہ علیہ وسلم ییٚمہِ دُنیا تشریٖف اوٚنُکھ، معراج دۄہ تہِ چھِ یِوان یِتھ کٔنۍ درگاہ چھِنہٕ حظ، تَمہِ دۄہ چھِ ییٚتہِ ہاوان اِنسان۔ یِم دۄہ سُلطان عارفیٖن صٲبُن بٔڑۍ دۄہ آسان، تِم دۄہ، تِمن دۄہن چھِ ییٚتہِ آسان، مطلب، یہِ دروٗد اذکار ختمات چھِ چلان تِمن دۄہن، تِم دۄہ چھِ برابر مناوان أسۍ۔ جی، اب ہم جائیں گے اس جگہ پہ جہاں پہ گائے نے شیر کو کھایا۔ یہاں سے جانا ہے۔ سُہ کَپٲرۍ حظ گژھان؟ یُس یَتھ جایہِ أسۍ یہِ کٔنۍ چھِ، ییٚتی سایڈ یَپٲری چھِ سیوٚدُے۔ جی، اب تھوڑی تھوڑی بارش بھی ہونے لگی ہے یہاں سے۔ آج کی ویڈیو تھوڑی لمبی ہو سکتی ہے، اس کے لیے معذرت۔ یا اللہ۔ شاید راستہ یہاں سے جا رہا ہے۔ اللہ اکبر۔ بسم الله الرحمن الرحيم، صلى الله على حبيبه محمد وآله وسلم. يا الله، يا رحمن، يا رحيم. الله أكبر. اللہ اکبر۔ جی، ہم پہنچ چکے ہیں اس جگہ پہ۔ جی، یہاں پر لکھا ہے پیرپل۔ یہ ہے وہ پتھر جہاں پر گائے نے شیر کو کھایا ہے۔ اس پر جمپ مارا ہے گائے نے اور شیر کو کھایا ہے۔ نشان بھی شاید یہاں پر موجود ہوں گے۔ اللہ اکبر۔ جی، یہاں سے کہہ رہے گائے نے وہاں سے آ کے جمپ مارا ہے اس پتھر پہ اور پھر شیر کو اس ٹائم اس نے کھایا ہے۔ تو آپ نے دیکھا، یہ ہے وہ جگہ جہاں پر گائے نے شیر کو کھایا ہے۔ ہم نے سنی تھی آج تک، لیکن آج ہم نے دیکھی بھی وہ جگہ جہاں پر یہ کرامات ہوئی ہے۔ جی، الحمدللہ، زیارت مکمل ہو چکی ہے۔ اب ہم نکلتے ہیں گھر کی طرف۔ اگر آپ کو آج کا ہمارا یہ ولاگ اچھا لگا تو ہماری ویڈیو کو ضرور شیئر کریں، اور اگر آپ ہمارے چینل پر نئے ہو تو ہمارے چینل کو ضرور سبسکرائب کریں۔ ملتے ہیں اب نیکسٹ ویڈیو میں، تب تک کے لیے بیٹھیے، اللہ حافظ۔